السلام علیکم فرٛٮ۪نٛڈٕز، welcome چھُ تۄہہِ میانہِ چینلہِ منٛز، یَتھ ناو چھُ کشمیٖری کُکِنٛگ 01۔ آز بناوو أسۍ ترٛٮ۪ن چیٖزن ہٕنٛز اکھ خاص ریسِپی۔ اگر تۄہہِ ویٖڈیو پسنٛد آو، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسس منٛز دیٖزیو پنُن فیٖڈبیک۔ یِم چینلہِ پٮ۪ٹھ نٔوۍ چھِ، تِم کٔرۍزیو سبسکرایب۔ یہِ نیوٗ مےٚ رُہن بیٚیہِ گنٛڈٕ۔ یہِ دگوون أسۍ اصل پٲٹھۍ۔ یہِ نی مےٚ یَتھ پلیٹَس منٛز مرژٕوانٛگُن، نوٗن، تھوڑا لیٚدٕر تہٕ میٖٹ مسالہ۔ یہِ کَرُن بہٕ اَتھ پیسٹَس منٛز ایڈ۔ یہِ کَرُن أسۍ وارٕ مِکٕس اَتھ سۭتۍ۔ یہِ زُکام خٲطرٕ واریاہ بہتریٖن۔ یہِ نیوٗ مےٚ اَتھ اِنگیٖٹہِ پٮ۪ٹھ تایہِ منٛز تیٖل۔ وۄنۍ کَرون أسۍ ییٚتٮ۪ن وارٕ مِکٕس۔ وۄنۍ ترٛاوُن بیٚیہِ پیسٹ یَتھ تایہِ منٛز۔ یہِ کَرون أسۍ اَصٕل پٲٹھۍ فرٛاے اَتھ تیٖلَس منٛز۔ پَتہٕ کَرو أسۍ اَتھ ٹھوٗل اَکھ ایڈ۔ وۄنۍ کَرون أسۍ اَتھ یہِ ٹھوٗل ایڈ۔ یہِ ٹھوٗل کَرون أسۍ وارٕ اَتھ سۭتۍ مِکٕس۔ یہِ گٔے سٲنۍ أزِچ ریسِپی تیار۔ اگر تۄہہِ ویٖڈیو پسنٛد آو، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسَس منٛز۔